آز چھُنہ بچن یہِ تہِ ٹینشن۔ برونٛٹھ ٲسۍ ونان پاس گوٚژھ گژھُن، کیٛاہ؟ آز کتہِ مانن گرِکۍ پاس گژھنس منٛز؟ نہ، پوزیشن گژھِ آسٕنۍ۔ أتھۍ کُن دوٚپُن، ہتا مےٚ چھُنہٕ مُجرٲیی یِوان گرِکۍ۔ دوٚپُن، مےٚ گٔے وُمبر، مےٚ چھِ یِوان 95% مارکس، 93، 94%۔ مےٚ چھِنہٕ مُجرٲیی، کیٛاہ چھَنہٕ؟ أمِس تھاو، اگر ژےٚ 110% دِنَے کٔژ؟ ہَتہٕ منٛز دِنَے 110 کٔژ؟ ہے، 10 دِنَے یِتھَے کٲٹھۍ، قٲبلیت موٗجوٗب۔ ہَتَس گوٚوُے 100، 10 دِنَے بطورِ انعام، کیٛاہ؟ توتہِ نہ گژھِ نہٕ رٲضی، کیٛاہ؟ مِزاجی بدلیو، دانٛد چھِ پٮ۪وان پھِرَن، ژےٚ کیٛاہ دِیی ہَتہٕ منٛز 90؟ ہے، یِم چھا کم؟ مگر نمبرو سۭتۍ نہ چھُنہٕ ہیوٚر بۄن گژھان کینٛہہ۔ بوٗزٮ۪س پتہٕ، ییٚمِس سِلیکٹ آسان گژھُن، اگر سُہ 60% آسہِ نِوان، ییٚمِس سُہ گوٚو تہٕ گوٚو، چھُ ہیٚرے آسان لیکھِتھ۔ اَتہِ کیٛاہ کرِ قٲبلیت؟ ہاں، محنت چھِ اِنسانَس کَرٕنۍ، وقت چھُنہٕ ضایع کَرُن۔ ایمان وٲلِس یوٗتاہ فِکر گژھِ آسُن پنٛنِس اولاد سُنٛد دُنیاہُک، دوستو، تَمہِ کھۄتہٕ زیادٕ گژھٮ۪س آسُن تَمہِ آخرت۔ واریاہَن بَچَن چھُ ٹینشن، تِمَن چھُ مول اَکَے کَتھ وَنان، نیٹ چھُ پاس کَرُن۔ کیٛاہ؟ چھُنہ کانٛہہ کانٛہہ بَچہٕ کُنہِ ساتہٕ فون کَران، دَپان، مےٚ حظ چھُ ٹینشن، تیٚلہِ مارِ مےٚ مول۔ مےٚ دوٚپُس، مٲلِس ؤنۍ زِ، ابوٗ، بہٕ کَرٕ محنت پوٗرٕ۔ کیٛاہ؟ وقت کَرٕ نہٕ ضایع کینٛہہ۔ بہٕ کَرٕ سٮ۪ٹھاہ محنت، جان توڑ محنت۔ ژٕ چھُکھ مےٚ مول، ژٕ کَر مےٚ دُعا، ژٕ کَر مےٚ۔ مٲلِس ماجہِ ہُنٛد دُعا چھُ قبوٗل گژھان۔ بہٕ محنتَس منٛز کٔمی کَرٕ نہٕ کینٛہہ۔ پَتہٕ چھُ مُقدر، کیٛاہ؟ پَتہٕ چھُ، کیٛازِ مُقدر تہِ گژھِ نا ساتھ دیُن۔ خٲلی محنتٕے یوت ما چَلہِ؟ پَتہٕ چھُ مُقدر۔ اگر مُقدرَس اوس تہٕ بہٕ گژھٕ پاس اَتھ منٛز، پنٛنِس مقصدَس منٛز۔ اگر نہٕ مُقدرَس اوس نہٕ کِہیٖنۍ، چھا کِنہٕ نہٕ؟ سیوٚدُے کَتھا چھِ۔ مگر مول موج چھُنہٕ یہِ ماننہٕ خٲطرٕ تیار کینٛہہ۔ وۄنۍ کیٛاہ کَرِ بِچور شُر؟ کورٮ۪ن چھُ زیادَے پَہَن دَباو آسان، نیٚچوٗ چھُ توتہِ ہٮ۪کان اورٕ واپَس فرٛٮ۪نٛڈ وٮ۪نٛڈ گٔژھِتھ أمِس مٲلِس۔ مگر ہُہ کیٛاہ کَرِ بِچار؟ یہِ چھِ شُرۍ گژھان، تِمَن گژھِ یوٗت پرٛٮ۪شَر کَرُن۔ ہاں، ترغیٖب دِموکھ، وقت مہٕ کر ضایع کینٛہہ، مےٚ چھُ وۄمید وغیرہ ہُہ یہِ۔ تہٕ تِم بَچہِ تہِ گژھن والدینَن وَنٕنۍ، تُہۍ کٔرِو دُعا، أسۍ کَرو محنت، تُہۍ کٔرِو دُعا، أسۍ کَرو محنت، پَتہٕ چھُ مُقدر، چھا کِنہٕ نہٕ؟